السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز آیَس بہٕ وارِ منٛز بیٚیہِ، بہٕ کَڑٕ رُہَنَس گوٗل نٮ۪بر آنچارَس خٲطرٕ۔ تہٕ یہِ بہٕ کَرٕ یہِ تۄہہِ سۭتۍ شِیر، کِتھ کٔنۍ بَرٕ بہٕ رُہَن گوٗلَس آنچار۔ اَمہِ خٲطرٕ آیَس بہٕ وارِ منٛز رُہَن منٛز گوٗل کَڑنہِ، تہٕ تُہۍ تہِ گٔژھِو وٕچھِنۍ برونٛٹھ کُن بہٕ کِتھ کٔنۍ کیٛاہ کَرٕ۔ بسم اللہ۔ بسم اللہ۔ یِم گژھن تھوڑا سا یِتھ کٔنۍ گۄڈٕنٮ۪تھ آرام سۭتۍ کھالٕنۍ۔ تَمہِ سۭتۍ چھِ نیران یِم بۄنہٕ پٮ۪ٹھَے۔ اگرے یَتھ اَکے ساتہٕ دَڑٕ کَرو، تیٚلہِ چھِ ییٚتہِ سٕے یَتھ کَٹ گژھان۔ ماشاء اللہ، ییٖژاہ ہن کٔڑ مےٚ یَتھ۔ ویسے چھِ أسۍ واریاہ زیادٕ بَناوان رُہُن۔ یَتھ ڈوٗرِس کوٚڑ مےٚ یہِ رُہُن گوٗل ہور تامَتھ۔ یہِ اَکھ ڈوٗر چھِ کٲشُر، یَتھ چھِ وُنہِ نیران، یَتھ چھِ لیٹ نیران رُہُن گوٗل۔ یَتھ ڈوٗرِس چھِ وُنہِ مےٚ کَڑنَے، یَتھ نیرِ بیٚیہِ ییٖژاہ ہن۔ ویسے بَناو نہٕ بہٕ ییٖتِس زیادَس اَنچار کِہیٖنۍ۔ اَنچار چھُ مےٚ أڑسٕے ہن بَناوُن، پَتہٕ وَنہٕ بہٕ برونٛٹھ کُن ویٖڈیوَس منٛز باقیَس ہن کیٛاہ چھُ مےٚ کَرُن، تہِ تہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ مۄکلو مےٚ یَتھ رُہَنَس یہِ سورُے کٔڑِتھ، دۄشوٕنی ڈورٮ۪ن کوٚڑ مےٚ یہِ گوٗل منٛزٕ۔ مےٚ تھوٚو یہِ دۄن باٹٮ۪ن منٛز یہِ۔ وۄنۍ نِمہٕ بہٕ یہِ وارٕ کارٕ گَرٕ، تہٕ شیرو سنٛبھالو، پَتہٕ ہاوٕ بہٕ اَتھ رُہَنَس کیٛاہ کَرٕ بہٕ۔ اَتھ چھُنہٕ اَنچارٕے یوت بَنان کینٛہہ، یہِ چھُ واریاہَن چیٖزَن لَگان، یہِ چھُ سبزی تہِ بَنان۔ برونٛٹھ کُن گٔژھِو تُہۍ وٕچھان۔ وۄنۍ نیرو أسۍ وارٕ تہٕ کارٕ گَرٕ واپَس وارِ منٛز۔ وٲتۍ أسۍ یہِ گَرٕ، اوٚن مےٚ یہِ رُہَن، ترٛوو مےٚ پَتھر۔ وۄنۍ کَرو یَتھ کٲم، یَتھ ژَٹو یہِ پٔتِم حِصہٕ۔ یہِ ہَن چھُ آسان یَتھ ژَٹُن، یہِ نِشان پٮ۪ٹھ۔ یہِ کَرو أسۍ سورُے الگ۔ تَمہِ پَتہٕ چھَلو أسۍ یہِ صاف، تَمہِ پَتہٕ ٹٔکراوو۔ تُل مےٚ یَتھ سورُے پٔتۍ کِنۍ، یُس یہِ بیکَس چھِ آسان یہِ گاسہٕ ہیوٗ، یہِ تُل مےٚ یَتھ سورُے، یہِ تھوٚو مےٚ یَتھ منٛز سورُے سنٛبھٲلِتھ۔ وۄنۍ کَرو یَتھ کٲم، وۄنۍ چھِ یَتھ کَرُن گۄڈٕنٮ۪تھ تاہ ہیوٗ، تاہ کٔرِتھ لۄکٕٹۍ لۄکٕٹۍ بٲتۍ بَناوہوس، پَتہٕ ٹٔکراوو أسۍ یَتھ چاپِنٛگ بوڈَس پٮ۪ٹھ یہِ۔ بَنٲے مےٚ ییٚتہِ سَنہِ بٔرۍ، تھٲے مےٚ یَتھ بَنٲیِتھ۔ ویسے چھِ اَسہِ یہِ واریاہ واریاہ زیادٕ، بیٚیہِ کوٚڑ مےٚ یہِ أڑسٕے ہَے رُہَنَس، أسۍ چھِ واریاہ رُہَن بَناوان۔ وۄنۍ کَرٕ بہٕ کٲم، یہِ ٹٔکراوو، پَتہٕ ہاوو بہٕ، یَتھ چھُنہٕ آنچار یوت مےٚ بَناوُن کینٛہہ، یہِ چھُ واریاہ زیادٕ۔ اَمہِ پَتہٕ ہاوٕ بہٕ یہِ کَتھ کَتھ خٲطرٕ چھُ مےٚ تھاوُن۔ بسم اللہ الرحمن الرحیم۔ تُہۍ ہیٚکِو لۄکٕٹۍ پیٖس تہِ بَنٲیِتھ، بٔڑۍ تہِ بَنٲیِتھ، یہِ چھُ تۄہہِ پنٛنہِ چویسہِ حِساب بَناوٕنۍ۔ ویسے چھِ لۄکٕٹۍ پیٖس اَصٕل گژھان آنچارَس خٲطرٕ۔ یِتھَے کٔنۍ چھِ آسان یَتھ ٹَٹہٕ تُکَے کَرٕنۍ، یِتھَے کٲٹھۍ لۄکُٹ لۄکُٹ بَناوُن۔ مۄکلو مےٚ یَتھ ٹَٹہٕ تُکَے کٔرِتھ۔ بسم اللہ۔ تھاوو أسۍ واپَس یَتھ باٹہِ منٛز بٔرِتھ۔ بسم اللہ۔ یِم أنۍ مےٚ یِم گَنٛڈٕ زٕ، بٔڑۍ گَنٛڈٕ زٕ أنۍ مےٚ، یِم زٕلۍ مےٚ۔ وۄنۍ کتراوٕ بہٕ یِم تہِ، مگر یِمن گژھِ تھوڑا ویوٚٹھ ویوٚٹھ کھانٛٹھ کَرُن۔ زٲوِج کاشہِ گژھن نہٕ کَرنہِ کینٛہہ، تِکیٛازِ آنچارَس چھُ پٮ۪وان نوٗن ترٛاوُن، تَمہِ سۭتۍ چھُ یہِ نرم گژھان، سافٹ گژھان، اس لیے گژھن اَتھ بَجہِ بَجہِ کھنٛجہِ کَرنہِ۔ بسم اللہ۔ ییٚمہِ آیہِ گژھن اَسہِ کَرٕنۍ گَنٛڈَن پیٖس، نہ گژھن زیادٕ لۄکٕٹۍ کَرٕنۍ، نہ زیادٕ بٔڑۍ۔ یِم ٲسۍ مےٚ مَرژٕوانٛگَن تھٲیمٕتۍ یَتھ منٛز کینٛہہ چھٔلِتھ، تِکیٛازِ یِم ٲسۍ تھٲیمٕتۍ برونٛٹھٕے چھٔلِتھ، یِم گژھن ہوٚکھۍ آسٕنۍ۔ ہر کانٛہہ سبزی گژھِ یاد تھاوُن، أدٕر گژھِ نہٕ، آبدار گژھِ نہٕ آسٕنۍ کینٛہہ، تیٚلہِ چھِ آسان چانسِز آنچارَس ہۄژنٕکۍ۔ یہِ گژھِ سورُے آسُن ڈرٛاے کٔرِتھ۔ اسی لیے اوس مےٚ یہِ گۄڈٕنٮ۪تھٕے یَتھ پٔتۍ کِنۍ سُہ گاسہٕ تیٚلہِ چھوٚل مےٚ گۄڈٕنٮ۪تھٕے، تِکیٛازِ اَتھ گژھِ نہٕ مویِسچَر روزُن کِہیٖنۍ۔ اگر یَتھ أدرے روزِ، یہِ چھُ ہٮ۪کان تیٚلہِ آنچار ہۄژِتھ۔ بسم اللہ، یہِ گژھِ مےٚ مرژٕوانٛگَن کَرٕ بہٕ یہِ کِتھ پٲٹھۍ کاشہِ۔ بسم اللہ۔ یِم چھِ مےٚ اَتھ تھٲومٕتۍ لیٚمبۍ زٕ۔ یہِ چھُ اوپشنَل، اَتھ ہیٚکِو تُہۍ تٮ۪مبَر، اگر نہٕ تۄہہِ لیٚمبۍ آسہِ نہ، تُہۍ ہیٚکِو تٮ۪مبَر ہِنٛدی آبَس منٛز ترٛٲیِتھ، تھوڑا سا آب قطرٕ کھنٛڈ، سُے ہیٚکِو تُہۍ اَتھ سۭتۍ ایڈ کٔرِتھ۔ یہِ چھُ اَمہِ خٲطرٕ آسان، یہِ چھُ ژۄکیر ہیوٗ گژھان آنچارَس۔ اگر نہٕ آنچار ژوٚک آسہِ، یہِ چھُنہٕ تیٚلہِ آنچار باسان کِہیٖنۍ۔ وۄنۍ اگر تۄہہِ تٮ۪مبَر ہِنٛدی آسہِ، تیٚلہِ گژھِ ترٛاوُن اَتھ سٔرکہٕ، سٔرکَس اَکھ زٕ ٹھانٛڈ گژھن ترٛاوٕنۍ۔ سٔرکہٕ ترٛٲیتوس یا لیوٚمب ترٛٲیتوس یا تٮ۪مبَر ہِنٛدی، ترٛیٚیو منٛز یُس تُہۍ ترٛٲیِو، یِم چھِ ترٛٮ۪شوَے اوپشنَل۔ بسم اللہ۔ یِم وۄنۍ مےٚ یَتھ یِم مصالہٕ اَتھ لَگن، ویسے چھِنہٕ اَتھ زیادٕ مصالہٕ لَگان کِہیٖنۍ، واریاہ کَم مصالہٕ چھِ اَتھ لَگان۔ یِم تھٲے مےٚ لیٚمبۍ زٕ یَتھ منٛز کاشہِ کٔرِتھ، یِم تھٲے مےٚ یِم مرژٕوانٛگن، یِم تھٲے مےٚ گَنٛڈٕ زٕ یَتھ منٛز کترٲیِتھ۔ تیٖل تھوٚو مےٚ گۄڈَے کٲڑِتھ، تِکیٛازِ تیٖل گژھِ ٹھنٛڈ آسُن پَتہٕ بیٚیہِ گوٚمُت، یہِ گژھِ نہٕ توٚت آسُن تیٖل کِہیٖنۍ۔ بیٚیہِ تھٲے مےٚ یَتھ منٛز آسُر چمچہٕ زٕ ترٛےٚ، بیٚیہِ تھٲے مےٚ یہِ اَڑٕ دۄل دانہِ وَل زٕ ترٛےٚ چمچہٕ، بٲدیان تھوٚو مےٚ اَڑٕ دۄل زٕ ترٛےٚ چمچہٕ، بیٚیہِ تھٲے مےٚ یِم مرژٕوانٛگن پوڈَر اَڑٕ دۄل، یِم تہِ تھٲے مےٚ اَڑٕ دۄلٕے کٔرِتھ زٕ چمچہٕ۔ بیٚیہِ چھِ یَتھ منٛز یہِ لیٚدٕر وغیرہ، باقٕے مصالہٕ، مرژٕوانٛگن، بیٚیہِ نوٗن، یِم چھِ یِم بیسِک مصالہٕ چھِ، یِم چھِ اَتھ ترٛاوٕنۍ۔ یہِ کَرو بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ أسۍ رَلاوو أڑٕے أڑٕے ہَن، تِکیٛازِ اَسہِ چھِ زیادٕ پَہمَتھ یہِ۔ أڑٕے أڑٕے ہَن دۄیہِ لَٹہِ رَلاوو أسۍ یہِ۔ بسم اللہ۔ ترٛٲے مےٚ یَتھ گَنٛڈٕ، ترٛٲے مےٚ مرژٕوانٛگَن، یِم مےٚ کترٲیِتھ ٲسۍ تھٲمٕتۍ۔ ترٛاوَس بہٕ یہِ آسُر۔ بسم اللہ۔ یِم ترٛاوَکھ بہٕ یِم مصالہٕ، یِم مےٚ یَتھ منٛز اَڑٕ دۄل اَڑٕ دۄل کٔرِتھ تھٲمٕتۍ۔ وۄنۍ ترٛاوہوس لیٚدرَس زٕ ترٛےٚ چمچہٕ۔ بسم اللہ۔ ترٛاوہوس مرژٕوانٛگَن۔ ویسے چھِ اَتھ نیٖلۍ مرژٕوانٛگَن واریاہ، أسۍ ترٛاوہوس یِم کَمٕے۔ یہِ چھُ تۄہہِ پَنٕنۍ مرضی، ٹیسٹ حِساب ترٛٲیِو تُہۍ اَتھ نوٗن تہٕ مرژٕوانٛگَن پنٛنہِ حِساب۔ یہِ ترٛاوہوس گرم مصالہٕ اوٚڑ چمچہٕ، یہِ چھُ اوپشنَل، اگر تُہۍ سِکِپ تہِ کٔرِو۔ ترٛاوہوس بٲدیان پوڈَر اَکھ زٕ چمچہٕ۔ بیٚیہِ ترٛاوہوس نوٗنَس اَکھ زٕ چمچہٕ۔ یہِ چھُ ویسے بوٚڑ چمچہٕ، اَمہِ سۭتۍ ترٛاوہوس أسۍ ڈۄڈ چمچہٕ نوٗن۔ بیٚیہِ ترٛاوہوس أسۍ ییٚمہِ منٛز اجوٲیِن اَکھ چمچہٕ۔ بسم اللہ۔ بیٚیہِ ترٛاوہوس زیوٗر تہِ اَکھ چمچہٕ۔ تُہۍ ہیٚکِو مصالہٕ پننہِ ٹیسٹ حِساب کم زیادٕ تہِ کٔرِتھ۔ بیٚیہِ ترٛاوہوس أسۍ یہِ تیٖل اَکھ باوُل۔ أسۍ وٕچھو یہِ، اگر ییٖژِ ہَن منٛز یہِ مِکٕس گوٚو، رَلیو یَتھ مصالہٕ، تیٚلہِ چھُنہٕ اَتھ بیٚیہِ ہَن ترٛاوُن کینٛہہ۔ بسم اللہ۔ أسۍ رَلاوو گۄڈٕ یِم سٲری مصالہٕ، بیٚیہِ ترٛاوو أسۍ اَتھ لیوٚمب۔ بسم اللہ۔ اگر نہٕ تۄہہِ لیوٚمب آسہِ، بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، تُہۍ ہیٚکِو یَتھ سٔرکہٕ اَکھ زٕ چمچہٕ ترٛٲیِتھ۔ یَتھ ترٛٲے مےٚ یِم لیٚمبۍ زٕ تہِ چِرِتھ۔ وۄنۍ کَرو أسۍ یہِ مِکٕس۔ بسم اللہ۔ ماشاء اللہ، یَتھ چھُ وٕنکیٚنٕے واریاہ اَصٕل مُشُک یِوان، آنچار مُشُک۔ آنچارَس چھِ یہِ خٲصیت، ییٚلہِ اَتھ مصالہٕ چھِ مِکٕس کَران، اَتھ چھِ اَمے ساتہٕ مُشُک لَگان یِنۍ آنچارُک۔ ویسے چھُنہٕ یَتھ زیادٕ ٹایم لَگان کھَسنَس کینٛہہ، یَتھ چھِ لَگان 10 ٹُو 15 دۄہ ہایَسٹ۔ اَسہِ یہِ مصالہٕ تیٖل گوٚو یَتھ واریاہ اَصٕل۔ اَتھ چھُ پَتہٕ پٮ۪ٹھ کَنہِ پٮ۪وان تِلہٕ کترِ بیٚیہِ ترٛاوُن، ییٚمہِ ساتہٕ أسۍ کُنہِ جارَس منٛز یہِ بَرو۔ کوٗشِش گژھِ کَرٕنۍ، یا گژھِ کترِ بانَس منٛز آنٛچار بَرُن، یا گژھِ بَرُن شیٖشہٕ جارٕ منٛز۔ وۄنۍ اگر نہٕ ایویلیبٕل آسہِ، تیٚلہِ ہٮ۪کو بدل کُنہِ منٛز تہِ بٔرِتھ۔ مگر کوٗشِش گژھِ کَرٕنۍ شیٖشہٕ جارَس منٛزٕے بَرُن۔ مےٚ اوس نہٕ بوٚڑ ہیوٗ جار شیٖشہٕ کِہیٖنۍ، مےٚ ٲسۍ یِم لۄکٕٹۍ لۄکٕٹۍ جار زٕ ژور، بہٕ بَرٕ گۄڈٕ یِمنٕے منٛز، تَمہِ پَتہٕ وٕچھٕ بہٕ ییٚلہِ ژَرِ أڑہَن، سۄ بَرٕ بیٚیہِ کُنہِ منٛز۔ بسم اللہ۔ تُہۍ وٕچھِو، یہِ کوٗتاہ اَصٕل رَلیو۔ آنٛچار گژھِ رَلُن اَصٕل پٲٹھۍ، مگر تیٖلَس منٛزٕے یوت گژھِ رَلُن، آب گژھِ نہٕ اَتھ زٕہٕنۍ تہِ ترٛاوُن، یِژھ غلطی گژھِ نہٕ کَرٕنۍ کِہیٖنۍ۔ بسم اللہ۔ یہِ گژھِ تَتھ منٛز بَرُن آنٛچار، یَتھ منٛز نہٕ ہوا آسہِ کِہیٖنۍ، یُس اِیر ٹایِٹ آسہِ، چاہے سُہ جار آسہِ، چاہے سُہ کانٛہہ تہِ بانہٕ آسہِ، مگر تَتھ منٛز گژھِ نہٕ ہوا گژھُن کِہیٖنۍ، بیٚیہِ گژھِ اَتھ ژٮ۪ل گژھُن۔ آنٛچارَس گژھِ ژٮ۪ل گژھُن، تِتھ کٔنۍ چھُنہٕ یہِ ہۄژان تہِ کِہیٖنۍ، بیٚیہِ چھُ یہِ جلدی کھَسان تَمہِ سۭتۍ۔ أسۍ بَران یِتھَے کٲٹھۍ یِم سٲری جار۔ بسم اللہ۔ یِمَن لۄکٹٮ۪ن جارَن منٛز بوٚر مےٚ یہِ۔ یِمَن منٛز ووت اَسہِ یہِ کَمٕے کَمٕے، وۄنۍ بَرٕ بہٕ یَتھ بٔڑِس جارَس منٛز۔ بسم اللہ۔ یہِ گژھِ یاد تھاوُن، آنٛچارَس گژھِ بَرنہٕ وِزِ واریاہ سٮ۪ٹھاہ ژٮ۪ل دیُن۔ یَتھ گژھِ نہٕ کُنہِ تہِ سایڈٕ اَیر گژھُن منٛز کینٛہہ، ہوا گژھُن منٛز کینٛہہ، تیٚلہِ چھِ کھَسنٕکۍ چانسٕز اَتھ آسان۔ بیٚیہِ گژھِ تھاوُن وٕشنیرَس کُن اَتھ یہِ، ویسے چھُ آز اَصٕل وٕشنیر گرم، تہٕ یہِ ہیٚکہِ أکسٕے ہفتَس منٛز کھٔسِتھ آنٛچار آز۔ چھُنہٕ اَتھ زیادٕ ٹایم لَگان کِہیٖنۍ۔ بسم اللہ۔ یہِ گژھِ واریاہ سٮ۪ٹھاہ ژٮ۪ل دیُن۔ بسم اللہ۔ اگر مےٚ ییٚمہِ منٛز أڑہَن ژَرِ، بہٕ ہٮ۪کہٕ تیٚلہِ کُنہِ کَتریو وٲر، مےٚ چھِ کَتریو وٲر تہِ ویسے، بہٕ ہٮ۪کہٕ تٔتھۍ منٛز بٔرِتھ، مگر ضایع دِمَس نہٕ گژھنہٕ کِہیٖنۍ۔ یَتھ چھِ واریاہ اَصٕل مصالہٕ، یَتھ چھِ آنٛچار چھِ ویسے واریاہ سارنٕے خۄش گژھان۔ مگر یہِ رُہَن گوٗلُک آنٛچار چھُ زیادَے پَہَم پَسنٛد یِوان سارنٕے۔ آنٛچار مۄکلو مےٚ بٔرِتھ، وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ تِلَس اَکھ اَکھ زٕ زٕ چَمچہٕ پٮ۪ٹھ کَنٮ۪تھ، تِکیٛازِ یَتھ پٮ۪ٹھ کَنۍ چھِ تیٖل ترٛاوُن، یہِ چھُ وارٕ وارٕ سِٹٮ۪پ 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 بۄن تام واتان، بیٚیہِ چھُ اَمہِ سۭتۍ آنٛچار اَصٕل کھَسان۔ یَتھ چھُ لَگان ٹایم بۄن تام واتنَس۔ بسم اللہ۔ یہِ تہِ اوس مےٚ تھوٚومُت یِم کٲڑِتھ ٲدی، تَمے تِلہٕ ہَنہِ منٛز أنۍ مےٚ یہِ ہَن تہِ، یۄس مےٚ کڑایہِ منٛز تھٲومٕژ یہِ ہَن۔ مےٚ ٲس پَتہ یَتھ چھُ پٮ۪ٹھ کَنٮ۪تھ پٮ۪وان بیٚیہِ ہَن ترٛاوُن تیٖل۔ اِنشاء اللہ کَرو أسۍ یِمَن ڈَکھنہٕ بنٛد، یہِ کھَسہِ واریاہ اَصٕل، اللہ تعالیٰ ہَس سٕنٛز چھِ اُمید۔ اِنسان سٕنٛز چھِ آسان کوٗشِش، پَتہٕ چھِ آسان سورُے اللہ تعالیٰ سٕنٛدٮ۪ن اَتھَن منٛز۔ بسم اللہ۔ یہِ گژھِ ہمیشہ کَرٕنۍ کوٗشِش، ہوا گژھِ نہٕ اَندَر گژھُن آنٛچارَس کِہیٖنۍ، بیٚیہِ گژھِ نہٕ لوٗز روزُن آنٛچار کِہیٖنۍ۔ یِتھَے کٔنۍ کَرو أسۍ یِمَن سارنٕے جارَن ٹھانٛڈ بنٛد۔ بسم اللہ۔ بوٚر مےٚ یہِ آنٛچار، وۄنۍ ہاوٕ بہٕ یَتھ کیٛاہ چھُ مےٚ کَرُن، تہِ وَنہو بہٕ تۄہہِ۔ یَتھ کَرٕ بہٕ کٲم، یہِ تھاوٕ بہٕ ہۄکھنٲیِتھ، یہِ چھُ وَنٛدَس منٛز لَگان۔ یہِ ہۄکھناوو، 5 دۄہ لَگنَس یا ہفتہٕ لَگہِ سا یا 4 دۄہ لَگنَس سا ہۄکھنَس۔ یہِ گژھِ پوٗرٕ پٲٹھۍ ڈرٛاے گژھُن، کیٛازِ ہوٚکھۍ سِنۍ چھِ ہۄکھناوُن۔ تَمہِ پَتہٕ چھِ لَگان وَنٛدَس منٛز، کَتھ سۭتۍ چھِ لَگان، گاڈَن سۭتۍ چھِ لَگان، کُنہِ تہِ سبزی سۭتۍ اگر أسۍ ترٛاوو، ٹھوٗلَن سۭتۍ ترٛاوو وَنٛدَس منٛز، اَتھ چھُ واریاہ سٕپیشَل مَزٕ گژھان۔ یہِ گژھِ نہٕ ضایع کَرُن کِہیٖنۍ۔ یُس فٲیدٕ رُہَنَس منٛز چھُ، سُہ چھُ یَتھ منٛز تہِ آسان برابر، اس لیے گژھِ نہٕ یہِ ضایع کَرُن۔ کینٛہہ چھِ یہِ غلطی کَران، کَڑان رُہَن منٛز نٮ۪بَر، ژھٕنان ترٛٲیِتھ، تہِ گژھِ نہٕ کَرُن کینٛہہ۔ یَتھ تہِ گژھِ پَنُن فٲیدٕ تُلُن۔ اِنسان چھُ محنت کَران، اِنسان چھُ واریاہ زیادٕ محنتہٕ سان کانٛہہ تہِ۔ گۄڈٕ ہَن تھاوو أسۍ یَتھ لِفافَس منٛز، مگر لِفاف تہِ گژھِ آسُن اِیر ٹایِٹ۔ یہِ زِپ دار لِفاف گژھِ اَنُن یاد کٔرِتھ۔ بسم اللہ۔ یہِ بَرو أسۍ یَتھ منٛز أڑہَن، پَتہٕ تھاوو أسۍ یہِ فرٛجَس منٛز۔ أسۍ ہٮ۪کو پَتہٕ فرٛج منٛز یہِ کٔڑِتھ 10 دۄہہِ، أسۍ ہٮ۪کو رٮ۪تَس تہِ 2 رٮ۪تَن تہِ یہِ یوٗز کٔرِتھ۔ أسۍ ہٮ۪کو یہِ ٹھوٗلَن سۭتۍ ترٛٲیِتھ، ٹماٹرَن سۭتۍ ترٛٲیِتھ، کُنہِ تہِ سبزی سۭتۍ ترٛٲیِتھ، خاص کر مَٹرَن سۭتۍ چھِ اَتھ زیادٕ پَہَم ٹیسٹ یِوان۔ نیٖلَم مَٹرَن سۭتۍ تہِ اگر یہِ ترٛاوو أسۍ۔ بسم اللہ۔ نٮ۪صٕف ہَن تھاوو أسۍ یہِ فرٛجَس منٛز، سُہ کَرو أسۍ آز یوٗز۔ نٮ۪صٕف تھاوو أسۍ یہِ ہۄکھنٲیِتھ، سُہ لَگہِ وَنٛدَس منٛز۔ بسم اللہ۔ یاد گژھِ کَرُن، یہِ گژھِ زِپ وول لِفاف اَنُن ہمیشہ، یُس زَن بنٛد گژھِ، یَتھ نہٕ اِیَر گژھِ، ہوا گژھِ منٛز کِہیٖنۍ نہٕ۔ تَمہِ پَتہٕ گژھِ کَرُن کٲم، یہِ گژھِ تھاوُن فرٛجَس منٛز۔ اَسہِ بوٚر آنچار تہِ یَتھ، اَسہِ تھوٚو یہِ یَتھ منٛز فرٛجَس منٛز، یُس زَن آز أسۍ یوٗز کَرو، یہِ ہن ہۄکھناوو أسۍ، یہِ لَگہِ اَسہِ وَنٛدَس۔ بہٕ چھَس واریاہ محنت کَران، واریاہ محنت کٔرِتھ چھَس بہٕ ویٖڈیو بَناوان۔ بہٕ چھَس تُہٕنٛز واریاہ زیادٕ شُکُر گُزار، تُہۍ چھِو مےٚ سپوٹ کَران، اَمہِ کھۄتہٕ زیادٕ چھِ مےٚ سپوٹٕچ ضوٚرَتھ۔ سبسکرایب کَرٕنۍ أزکہِ لَٹہِ مٔشِتھ گژھِو، بیل آیکان دَبٲیزیو۔ بیٚیہِ ؤنۍزیو کمنٹ باکسَس منٛز پَنٕنۍ پَنٕنۍ راے۔ بِہِو خۄدایَس حوالہٕ تُہۍ تہِ تہٕ أسۍ تہِ۔ السلام علیکم۔